دیگر بزرگوں، عزیز نوجوان ساتھیوں، دور و نزدیک سے آئے ہوئے پیارے آقا صلی اللہ علیہ وسلم کے پیارے پیارے غلاموں، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جزاکم اللہ۔ الحمد للہ، الحمد لله نحمده ونستعينه ونستغفره، ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا وهادينا ومرشدنا وطبيب قلوبنا ونور أبصارنا وشفيع صدورنا وشفيعنا يوم الجزاء ومولانا محمدا عبده ورسوله. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. تلك الرسل فضلنا بعضهم على بعض، منهم من كلم الله ورفع بعضهم درجات. وقال تبارك وتعالى في شأن حبيبه الكريم: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. عقیدت و احترام سان پٔرِو پننِس حبیبس درود، اللهم صل على محمد وعلى آل سيدنا محمد وبارك وسلم عليهم. بیٚیہِ اَکہِ لَٹہِ، اللهم صل على سيدنا محمد وعلى محمد وبارك، صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، صلاة وسلاما عليك يا خليل الله، وعلى آلك وأصحابك يا شفيعنا يوم الجزاء. آمنت بالله، صدق الله المولانا العلي العظيم، وبلغنا رسوله النبي الأمين المتين الحبيب الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. عاشق کو پاراو کوچ بازر، از چھُنا میلاد خیر البشر۔ عاشق کو پاراو کوچ بازر، از چھُنا میلاد خیر۔ خوش خبر وٲژمٕژ چھِ گامو شہر، از چھُنا میلاد خیر، از چھُنا میلاد خیر۔ فارسس آیہِ طوفانٕچ لہر، محل کسریٰ گوٚو زیر و زبر۔ فارسس آیہِ طوفانٕچ لہر، محل کسریٰ گوٚو زیر و زبر۔ روم کِس قیصرس ژایہِ تھر تھر، از چھُنا میلاد خیر، روم کِس قیصرس ژاے تھٔر، از چھُ نا میلاد۔ عاشقو پٲراو کوچ بازر، از چھُ نا میلاد۔ کائناتس آیہِ پزرٕچ دلیل، کائناتس آیہِ پزرٕچ دلیل، لات و منات گٔے خوار و ذلیل۔ کائناتس آیہِ پزرٕچ دلیل، لات و منات خوار و ذلیل۔ گٔے صدائے اللہ اکبر، اللہ از چھُ نا میلاد خیر۔ گٔے صدائے اللہ اکبر، از چھُ نا میلاد۔ رب اغفر امتی منگان آو، رحمت للعالمین پیوس نا۔ رب اغفر امتی منگان آو، رحمت للعالمین پیوس۔ چشم مُژراوٮ۪ن ترٛووُن سر، از چھُ نا میلاد۔ چشم مُژراوٮ۪ن ترٛووُن سر، اللہ از چھُ نا میلاد۔ عاشقو پٲراو کوچ بازر، از چھُ نا، از چھُ نا میلاد خیر، از چھُ نا میلاد۔ پروردگارا، یہِ ہدیہ عقیدت بحضور رسول رحمت صلی اللہ علیہ وسلم یُس اَسہِ ییٚتھس پیش کوٚر اجتماعی، یہِ کر قبول۔ یِمو علماء کرامو، نعت خوانو، تلاوت کرن والیو پنٕنۍ پنٕنۍ نذرانۂ عقیدت پیش کٔرۍ، ربا تِم تہِ کر قبول۔ بہٕ ناچیز یہِ کینٛژھا پیش کرٕ، خدایا یہِ تہِ واتناو بدرجۂ اجابت۔ یِم حضرات عقیدت و احترام سان مجلس اندر چھِ بِہِتھ، تشریف فرما، دوٗرِ پٮ۪ٹھ آمٕتۍ، نزدیٖک پٮ۪ٹھ آمٕتۍ، میزبان چھِ، مہمان چھِ، منتظمین چھِ، بوزن وٲلۍ چھِ، ونن وٲلۍ چھِ، اے ربا، اسہِ کر ییٚمہِ کٮ۪ن رحمتن، برکتن امیدوار۔ معزز حاضرین، اللہ تبارک و تعالیٰ ہس کُن چھُ حمد و ثنا، ییٚمۍ کائناتٕکۍ خداین أسۍ از جمع کٔرۍ ییٚمہِ غرضہٕ خٲطرٕ کہ أسۍ کرو بیان شانِ ذاتِ پاکِ حضرت اللہ جل شانہ۔ یہِ کینٛژھا کائناتس اندر چھِ، یہِ سورُے چھُ شانِ خدایی، شانِ خدایی۔ یہِ بصورتِ پہاڑ ٲسِن، یہِ چھُ شانِ خدایی۔ یہِ بصورتِ آب ٲسِن، یہِ چھُ شانِ الہی۔ یہِ بصورتِ رات و دن ٲسِن، یہِ چھُ شانِ الہی۔ یہِ سورُے کینٛژھا بنوو پروردگارن پننہِ قدرت، پننہِ عظمت، پننہِ حکمت مطابق۔ لیکن عظیم مرتبہ کوٚرُن عطا تمام کائنات اندر واحد ذات، سۄ بنٲوٕن ذاتِ مبارک حضرت رسول اکرم، یِہنٛدِس بناونس پٮ۪ٹھ پانس تہِ اللہ تعالیٰ ہس فخر چھُ۔ کائنات بنوو رب العالمینن، انبیاء و اولیاء بنٲے اللہ تبارک و تعالیٰ ہن پننہِ شانہٕ، پننہِ قدرت، پننہِ عظمت سۭتۍ۔ لیکن کانٛہہ چیٖز بناونس پٮ۪ٹھ چھُنہٕ اللہ تعالیٰ ہس فخر کینٛہہ۔ سۄ چھِ وٲحد ذات جناب رسول محترم صلی اللہ علیہ وسلم ہٕنٛز، یِہنٛدِس بناونس پٮ۪ٹھ اللہ تعالیٰ ہس پانس فخر چھُ کہ لقد من اللہ علی المؤمنین اذ بعث فیہم رسولا، کہ مےٚ تھوو منت، مےٚ کوٚر احسان مومنن کہ یِمن دیُتُم رسول کریم صلی اللہ علیہ وسلم۔ تہٕ چوٗنٛکہِ أزچہِ مجلس ہُنٛد موضوٗعٕے چھُ شانِ محمد صلی اللہ علیہ وسلم، ذِکرِ مصطفیٰ صلی اللہ علیہ وسلم، یہِ تہِ چھُ تعریٖف الٰہی۔ شاباش۔ یہِ تہِ چھُ تعریٖف الٰہی۔ عظمت مصطفیٰ بیان کرُن، یہِ تہِ چھُ تعریٖف خداوندی۔ کیازِ یہِ عظمت چھِ دِژمٕژ اَسہِ رسوٗلس پروردگارِ عالمین۔ الحمدللہ۔ چھےٚ نا؟ ییٚلہِ أسۍ کُنہِ چیٖزس تعریٖف کرو، یہِ چیٖز بناون وول چھُ خۄش گژھان۔ مسجد ہٕنٛدِس محرابس یا ممبرس یا مینارس تعریٖف کرو، یہِ کٲرۍ گر امیُک، یہِ بناون وول چھُ خۄش گژھان۔ بہٕ چھُس أمِس سوال کران، ہیو، چون ناو ہیوٚتُے نہٕ مےٚ۔ مےٚ ہیوٚت محرابُک ناو، ممبرُک ناو، تعمیٖرُک ناو۔ ژٕ کتھ پٮ۪ٹھ گوٚکھ خۄش؟ ژےٚ کتھ پٮ۪ٹھ گٔیی شادمٲنی؟ دپان، یہ میں نے بنایا، یہ میں نے بنایا۔ بہٕ چھُس دپان، میں نے تو آپ کا نام لیا ہی نہیں۔ دپان، مت لے، مجھے اس سے کیا لینا دینا، تو میرا نام لے یا نہ لے، تم نے میرے بنانے کی تعریف کی۔ یِم تعریٖف چھِنہٕ میٲنِس بناونس کینٛہہ، یِم چھِنہٕ اتھ بنٲومتِس چیٖزس تعریٖف کینٛہہ، یِم چھِ میٲنِس بناونس تعریٖف، یِم چھِ میانٮ۪ن اتھن تعریٖف، یِم چھِ میانہِ کٲرۍ گری تعریٖف۔ تو بولیے، ییٚلہِ دُنیٲوی چیٖزن أسۍ تعریٖف کرو، خۄش گژھِ کٲرۍ گر، خۄش گژھِ بناون وول۔ دُنیٲوی لباسس تعریٖف کرو، تعریٖف پلوٕچ، لیکن خۄش بناون وول۔ تعریٖف مکانٕچ، لیکن خۄش بناون وول۔ تعریٖف نقشٕچ، خۄش انجینئر۔ تو بولیے، ییٚلہِ أمِس پایہِ بٔڑۍ سٕنٛدۍ تعریٖف کرو، رب دپان، یہ سب میں نے بنایا ہے۔ اس کو جو عظمت ملی، یہ میں نے دی، رحمت ملی، میں نے دی، عظمت والا بنایا، میں نے بنایا۔ رب دپان، نام لے یا نہ لے، تو میرے بنانے کی تعریفیں کر رہا ہے۔ بلکہ یہِ چھِنہٕ أسۍ کران کینٛہہ، یِم تعریٖف چھِ بذاتِ خود اللہ تبارک و تعالیٰ کران۔ یِم تعریٖف چھِ بذاتِ خود ییٚمۍ بنٲے سُے کران تعریٖف۔ سُے زانہِ بنووُن کیٛاہ۔ سُے زانہِ بنووُن۔ بولیے۔ سُے زانہِ۔ رب دپان، قل بفضل اللہ وبرحمتہ فبذلک فلیفرحوا۔ اے حبیب فرماو، ییٚلہِ یِمن لوٗکن کانٛہہ رحمت یا کانٛہہ فضل میلہِ، فلیفرحوا، یِمن پزِ خۄش گژھُن۔ ییٚلہِ یِمن اللہ تعالیٰ کانٛہہ فضل کرِ یا کانٛہہ رحمت دی، قل بفضل اللہ وبرحمتہ۔ اے حبیب فرماو، ییٚلہِ تۄہہِ اللہ تعالیٰ کانٛہہ فضل کرِ یا کانٛہہ رحمت دی، بولیے، کانٛہہ فضل کرِ یا کینٛہہ رحمت دی، فلیفرحوا، تو چاہیے کہ مسلمان خوش ہو جائے۔ مسلمانن پزِ، ہاں، بولیے، کیٛاہ گژھِ گژھُن؟ چاہے فضل میلہِ، رب سٕنٛز رحمت میلہِ۔ اگر أسۍ غور کرو، یُتھ فضل چھُنہٕ کٕہٕنۍ، یُتھ رسول کریم چھُ۔ یِژھ رحمت چھِنہٕ اللہ تعالیٰ ہن دِژمٕژٕے کانٛہہ۔ یِژھ رحمت چھِ رسول کریم صلی اللہ علیہ وسلم۔ بلکہ بذاتِ خود قرآن مجیدس منٛز اللہ تعالیٰ فرماوان، وما ارسلناک الا رحمۃ للعالمین۔ اے حبیب، اسہِ سوٗزُکھ نہٕ ژٕ کینٛہہ، مگر سوٗزُکھ عالمیٖنن ہٕنٛدِ خٲطرٕ رحمت۔ عالمیٖن چھُ سورُے کینٛہہ۔ تا روزِ قیامت، بعد قیامت، قبل قیامت، ما سوی اللہ جو کچھ وہ عالمین ہے۔ بولیے وہ۔ یِمن عالمیٖنن چھُ رب۔ اللہ۔ حضرت اللہ۔ رب۔ حضرت اللہ۔ بولیے۔ رب العالمین چھِ أمسٕے ونان، عالمیٖنن ہُنٛد رب۔ اب دیکھیے کتنا قریب اپنے حبیب کو بنایا، نبیوں کو بھی درجہ دیا، اعلیٰ مرتبہ وٲلۍ بنٲیِن، عظیم الشان بنٲیِن، تِم تِم پیغمبر بنٲیِن، یِمن تِم تِم مرتبہ دِتِن، یِمن مرتبن نہٕ کٕہٕنۍ واتہِ۔ لیکن رسول کریم صلی اللہ علیہ وسلم ہٕنٛز شان، دۄن لفظن منٛز بیان۔ اے حبیب، چٲنۍ شان چھِ وسیع، لیکن رب العالمین میں ہوں، رحمت للعالمین آپ ہے۔ نعرۂ تکبیر، نعرۂ رسالت، نعرۂ رسالت، میلاد النبی۔ اے میانیو عزیزو، میانیو بزرگو، اللہ تعالیٰ ہن کوٚر فٲصلہٕ، دوٚپُن، میانہِ حبیب، ییٚمہِ چیٖزُک بہٕ رب، تمہِ چیٖزٕچ ژٕ رحمت۔ اے میانہِ حبیب، یپٲرۍ یپٲرۍ میٲنۍ ربوبیت، یپٲرۍ یپٲرۍ، تپٲرۍ تپٲرۍ چھِ چٲنۍ رحمت۔ عزیزو، بہٕ زن یژھٕ تۄہہِ یہِ سوال کرُن، أزیُک زمانہٕ یُس چھُ، أزِکۍ لوٗکھ یِم، أزِکۍ چیٖز یِم چھا عالمیٖنن منٛز؟ بولیے، یِم چھا عالمیٖنن منٛز؟ تو آج کا رب وہی رب جو آج سے 14 سال پہلے تھا۔ قیامتس تام سُے رب، بعد قیامت سُے رب، قدیم تہِ سُے، ازلی تہِ سُے، ابدی تہِ سُے۔ دپان چھُ، تو مجھے کہنے دیجیے، جب تک رب کی ربوبیت رہے گی، تب تک میرے حبیب کی رحمت بھی رہے گی۔ یہ رب کا فیصلہ ہے، کسی مولوی کا فیصلہ نہیں ہے۔ اے میانہِ حبیب، یپٲرۍ یپٲرۍ بہٕ رب، اگر دپیانس یِمن ژٕ منٛز روزکھ بظٲہِر، توٚتُے تام چھُکھ ژٕ رحمت۔ نہ، نہ، عالمین لفظ، عالم نہٕ کینٛہہ، عالمین نہٕ کینٛہہ، عالمان نہٕ کینٛہہ، اکھ عالم زٕ عالم نہٕ کینٛہہ۔ اے میانہِ حبیبا، ییٖتٮ۪ن عالمیٖنن ہُنٛد بہٕ چھُس رب، تیٖتٮ۪ن عالمیٖنن ہُنٛد چھُکھ ژٕ رحمت۔ تو مجھے کہنے دیجیے، آج بھی رب کی ربوبیت ہے اور میرے حبیب کی رحمت آج بھی چل رہی ہے۔ یا رحمت للعالمین، یا رحمت لل، ہٲوِو جمال، ہٲوِو جمال۔ تسکین دِہُم چھُ دِل ہے، تسکین دِہُم چھُ دِل ہے، مسکین سی بڑ برا، مسکین سی بڑ۔ نبی کریم ہٕنٛزِ حیٲتی ہٕنٛز بہتریٖن دلیٖل چھِ رحمت للعالمین۔ حیٲتی ہٕنٛز بہتریٖن دلیٖل، تۄہہِ چھا مےٚ کُن توجہ؟ حیٲتی ہٕنٛز بہتریٖن دلیٖل رحمت للعالمین۔ یا تہِ چھِ عالمیٖن منٛز یہِ ہن خٲرج کرٕنۍ۔ ہاں۔ یا تہِ چھِ، ہاں، بولیے۔ عالمیٖن منٛز چھِ یا تہِ یہِ ہن، ییٚتہِ پٮ۪ٹھ حضور علیہ السلامو بظٲہِر تشریٖف نیوٗ، تیٚلہِ چھِ تتہِ پٮ۪ٹھ عالمیٖنو منٛز خٲرج یہِ ہن کرٕنۍ۔ تو مانیں گے کہ مصطفیٰ کی رحمت تبھی تک تھی۔ لیکن میرے عزیزو، مصطفیٰ کی رحمت تب بھی تھی جب دنیا میں نہ آئے تھے۔ ارے اب تو آئے ہوئے ہیں۔ تب تھے جب دنیا میں نہ آئے تھے۔ اس وقت بھی رحمت ہی ہے۔ کوئی آدم سے پوچھے، "آدم، تجھے تو کیا رحمت ملی؟" دپن، "مجھے توبہ تو اسی حبیب کے صدقے میں قبول ہو گئی۔" حضرت آدم علیٰ نبینا علیہ الصلوٰۃ والسلام اس کرو عرض، اے پایہ بڑ آدم علیہ السلام، اَسہِ دِ جواب۔ عمر فاروق رضی اللہ تعالیٰ عنہ روایت کران، مشہور و معروف کتابن اندر، عظیم الشان احادیث ہٕنٛز کتاب، المستدرک ہٕچ کتاب، الخصائص الکبریٰ ہٕچ کتاب، عظیم الشان مدلل کتاب، یِمن منٛز روایت درج۔ فرمو عمر فاروق رضی اللہ تعالیٰ عنہ، فرمو رسول کریم صلی اللہ علیہ وسلم، ییٚلہِ آدم ہتہٕ بَدٮ۪ن ؤرین روٗد شہرن۔ ہاے ہاے، اَکہِ دۄہ پیٚیَس۔ ہا خدایا، وۄنۍ کر تٔمۍ سٕے پایہِ بٔرۍ سٕنٛدۍ پاسہٕ میون توبہٕ قبوٗل۔ پروردگار، علامہ ابن جوزی رحمۃ اللہ علیہ یہِ روایت درج کر، الوفا باحوال مصطفیٰ، وفاء الوفا۔ اللہ اللہ فرماوان، پروردگار عالمین فرماوان، یا آدم، کیف عرفتہ؟ ژےٚ کِتھ سا پٲٹھۍ پرٛزنووُتھ یہِ محمد؟ ولم اخلقہ، مےٚ چھُنہٕ یہِ بظٲہِر وٕنہِ دُنیاہَس اوٚنمُتُے۔ دوٚپنَس، اے پروردگار عالمیٖنا، ییٚلہِ ژےٚ میون وجوٗد بنووُتھ، ییٚلہِ ژےٚ میٲنِس وجوٗدس منٛز روح ترٛووُتھ، رأیت علی قوائم العرش اسمه مكتوبا۔ اے بار خدایا، ییٚلہِ ژےٚ میٲنِس وجوٗدس روح ترٛووُتھ، مےٚ آیہِ نظر، مےٚ آیہِ بصارت، مےٚ آیہِ بصیرت، عرشہِ کٮ۪ن پاین وُچھُم أمِس پایہِ بٔرۍ سُنٛد ناو لیکھِتھ چٲنِس نامہِ مُبارکس سۭتۍ۔ اتہِ وُچھُم لیکھِتھ لا الہ الا اللہ محمد رسول اللہ۔ حضرت آدم علیٰ نبینا علیہ الصلوۃ والسلام فرماوان، یہِ گوٚو پتہٕ، لیکن اس سے پہلے میں نے جنت کے حوروں کے جبینوں پہ محمد کا نام دیکھا۔ جنتٕچن غلمانن یِم ڈیکہٕ ٲسۍ، یِمن ڈیکن وُچھُم نامِ محمد۔ یُتُے یوت نہٕ کینٛہہ، بلکہِ جنتہٕ کٮ۪ن محلاتن وُچھُم لیکھِتھ نامِ محمد۔ یُتُے یوت نہٕ کینٛہہ، بلکہِ ییٚلہِ جنتُک سیر اوسُس کران، یِم جنتٕکۍ کُلۍ ٲسۍ، یِمن کُلٮ۪ن یِم پنہٕ ؤتھٕر ٲسۍ، ہر کُنہِ پنہٕ ؤتھرس لیکھِتھ محمد، محمد۔ أسۍ کرو سوال، اے ربِ کائنات، یہِ سورُے جنت ہے چون، یِم حور غلمان ہے چٲنۍ، یِمن کیازِ نہٕ چون ناو؟ ژٕ چھُکھ نا بناون وول؟ دپان، بنایا میں نے، لیکن نام اسی کا رہے گا جو اس چیز کا مالک ہو گیا ہے۔ نعرۂ تکبیر، نعرۂ رسالت۔ ییٚلہِ یپٲرۍ وۄنۍ نیرو، نیٚبرٕ کنہِ چھُ لیکھِتھ بورڈ ہنا، پتہٕ چھُ لیکھِتھ شاہ منزل، ڈار منزل، ہاں، سید منزل۔ پتہٕ چھُ ہنا لیکھِتھ۔ بہٕ چھُس دپان، یہِ کۄس سا دٔلیٖل؟ دپان، یہِ ہسا گوٚو شاہ صٲبُن مکان۔ یہِ ہسا چھُ شاہ منزل لیکھِتھ، یہِ گوٚو شاہ صٲبُن مکان۔ یتھ چھُ ڈار منزل لیکھِتھ، یہِ گوٚو ڈار صٲبُن مکان۔ یتھ چھُ سید منزل لیکھِتھ، یہِ گوٚو۔ یہِ پٔٹ کیٛاہ دِوان اَسہِ اِشارٕ؟ دپان، اس کا مالک سید صاحب ہے، اس کا مالک شاہ صاحب ہے، اس کا مالک۔ مےٚ دیُت عرض، پروردگارو، یہِ کیٛاہ وجہ؟ دپان، جنت تو میری ہے، بنایا میں نے، نام مصطفیٰ کا لگایا تاکہ دنیا کو پتہ چلے میری خدائیت کا مالک میرا حبیب ہی ہے۔ میں تو مالک ہی کا ہوں کہ ہو مالک کے حبیب۔ فاضل بریلوی رحمۃ اللہ علیہ فرمائے، میں تو مالک ہی کا ہوں کہ ہو مالک کے حبیب، محب و محبوب میں نہیں میرا تیرا۔ اے حبیب، بہٕ وَنے مٲلِکٕے۔ آ، بہٕ وَنے۔ کیٛازِ؟ ژٕ چھُکھ مٲلِکہٕ سُنٛد یار۔ تیُتھ یار یُتھ نہٕ کٕہٕنۍ چھُ۔ تیُتھ یار یُتھ نہٕ کٕہٕنۍ۔ تیُتھ یارا، ییٚمِس یارس برابر نہٕ کٕہٕنۍ۔ اے رب العالمین سٕنٛدِ حبیب، بہٕ وَنے مٲلِکٕے، کیٛازِ ژٕ چھُکھ مٲلِکہِ حقیٖقی سُنٛد یار، یُس یارانہٕ بنیو۔ اتھ یارانس منٛز أمۍ سُنٛد چیٖز ییٚمۍ سُنٛد، أمۍ سُنٛد چیٖز أمۍ سُنٛد۔ ییٚلہِ ہُہ دَپہِ، یہِ چھُ میون، یہِ دَپہِ، یہِ چھُ میون، چون چھُنہٕ کینٛہہ، یہِ کُس یارانَے گوٚو؟ یارانہٕ وَنو تٔتۍ، ییٚمۍ سُنٛد چیٖز ہُمِس، ہُمِس یارٕ سُنٛد ییٚمِس۔ یُتھ یہِ مٲلِک، تیُتھ ہُہ تہِ مٲلِک۔ ہے، یا چھُ ژےٚ گَرا ییٚتہِ، وَلا بیٚہہ۔ ییٚتہِ کیٛاہ ہٮ۪تھ چھا گٔمٕژ؟ تۄہہِ چھا توجہ مےٚ کُن؟ اے میانیو عزیٖزو، معاذ آدم علیہ السلام کیٛاہ فرماوان؟ عرشہِ کٮ۪ن پاین کیٛاہ وُچھُن؟ لیکھِتھ لا الہ الا اللہ محمد رسول اللہ۔ لیکن لکھنے والا خدا بھی شان والا، ایسا لکھا کہ پورا برابر رکھ دیا۔ تۄہہِ چھا مےٚ کُن؟ صرف ذات میں اعلیٰ۔ توجہ۔ مصطفیٰ رب ذات میں اعلیٰ۔ تۄہہِ چھا مےٚ کُن توجہ؟ تھوڑا بیدٲری سان۔ حکم ایک، دونوں کا حکم۔ مصطفیٰ کی ناراضگی خدا کی ناراضگی، مصطفیٰ کی رضا خدا کی رضا۔ پروردگار عالمین ذات میں اعلیٰ، لیکن دویمن جاین کوٚرُن نہٕ کُنہِ جایہِ الگ۔ مےٚ گٔے عقل حیران، مےٚ دوٚپ آدم دپان مےٚ وُچھ لا الہ الا اللہ محمد رسول اللہ۔ مےٚ گٔے عقل حیران، مےٚ دوٚپ خدایو، أسۍ ییٚلہِ کانٛہہ کلمہٕ چھِن پرناوان، أمِس دپان پَر سا لا الہ الا اللہ محمد رسول اللہ۔ یی چھا؟ اَیو کلمہٕ چھُ یا یاد؟ اہن حظ یاد چھُ، أسۍ کیٛاہ پران؟ ثواب ملے گا۔ موسیٰ کلیم اللہ دوٚپ، خدایا مےٚ دِ تیُتھ کلمہ یُتھ نہٕ کٲنٛسے، دوٚپنس پَر لا الہ الا اللہ۔ یہ ایسا کلمہ ہے جس کو افضل الذکر بولتے ہیں۔ دپان ییٚمۍ انسانن اکہِ لٹہِ عقیدہ و محبت تہٕ احترام سان لا الہ الا اللہ محمد رسول اللہ پوٚر نا، اس کا ایمان سلامت رہتا ہے۔ ٹھیک ہے، توجہ مےٚ کُن۔ پٔرِو سٲری۔ محمد رسول اللہ۔ أسۍ ییٚلہِ کٲنٛسہِ دپان کلمہٕ چھُ یاد، دپان اہن حظ، أسۍ کیٛاہ دپان؟ اہن حظ، اسلام ییٚلہِ کٲنٛسہِ مسلمان بناوون، تٔمِس کیٛاہ ونان؟ پَر سا۔ مےٚ گٔے عقل حیران، آدم چھُ دپان مےٚ وُچھ لیکھِتھ لا الہ الا اللہ محمد رسول اللہ۔ مےٚ دوٚپ خدایا، یِمے چھِ زٕ۔ کٔژ؟ خدا تہٕ نبی۔ توجہ۔ کٔژ؟ خدا تہٕ نبی۔ خدا بیٚیہِ نبی۔ ییٚلہِ بہٕ وۄنۍ وَنہٕ زید عمر، زید عمر، زید عمر، عام سمجھا اکھ۔ دَپان زید عمر۔ تُل حض توجہ مےٚ کُن۔ اورٕ آو زید عمر۔ اکھ۔ لیکن ییٚلہِ بہٕ دَپہٕ زید اور عمر آیا، تو اور کے ذریعے سے دو بن گئے۔ زید بیٚیہِ عمر، یہِ بیٚیہِ کٲشُر لفظ، اَمہِ سۭتۍ بنے زٕ۔ اَمہِ سۭتۍ کٔژ بنے؟ اردو پٲٹھۍ گوٚو اور، عربی پٲٹھۍ گوٚو و، کٲشِر پٲٹھۍ گوٚو بیٚیہِ یا تہٕ۔ تۄہہِ چھا کینٛہہ کٲشُر تران فِکرِ؟ بیٚیہِ کٲشُر مٔشرو نہ وۄنۍ اَسہِ۔ أسۍ چھِ بچن تہِ وَنان، کر انگلشی۔ مادری زبان کٲشِر، اس کو بھولو مت، یہ یاد رکھو۔ تہٕ یا بیٚیہِ اردو پٲٹھۍ، عربی پٲٹھۍ، و، جاء زید، جاء زید و عمر، و عمر۔ اَسہِ توٚر فِکرِ یِم چھِ زٕ۔ انگلش پٲٹھۍ اینڈ۔ تۄہہِ چھا مےٚ کُن؟ زید اینڈ عمر۔ اَسہِ توٚر فِکرِ؟ ییٚلہِ پروردگار عالمین تہِ پنُن تہٕ نبی سُنٛد بیان کران، ہر جایہِ و کران استعمال۔ ہا خدایا، ییٚلہِ و کریو، تیٚلہِ گوٚژھ نا گۄڈٕنِکسٕے اسلام کِس کلمس منٛزٕے آسُن لا الہ الا اللہ و محمد رسول اللہ۔ ہا رب العالمین، یہِ چھُ اسلامُک بُنیٲدی کلمہٕ، ییٚمہِ سۭتۍ أسۍ مُسلمان چھِ بنان۔ اتھ گوٚژھ نا و منٛزس آسُن، دپان ہر جگہ رکھوں گا، یہاں نہیں رکھوں گا۔ ہا خدایو، کیٛاہ وجہ؟ یہِ و ترٛٲے زِ منٛزس، تاکہِ اَسہِ تہِ ترِ ہے فِکرِ، ہُہ گوٚو اکھ تہٕ یہِ گوٚو بیٛاکھ، اَمہِ سۭتۍ ہے باسان یہِ گوٚو کُنُے۔ دپان میں بھی یہی چاہتا ہوں، و ہونا چاہیے، لیکن میں چاہتا نہیں کہ آئے، کیونکہ تاکہ دنیا کو پتہ چلے، مصطفیٰ مجھ سے جدا نہیں، میں اپنے حبیب سے جدا نہیں۔ اب دیکھیے کیسا نام رکھا اپنے حبیب کو، لا الہ۔ یہ لا الہ الا اللہ پٔرِو نا، حروف گٔنٛزرٲیُس نا، خدایَن کیُتھ ناوا تھوٚوُس۔ حروف کِتی؟ 12 حروف۔ پتہٕ پٔرِو محمد رسول اللہ، اتھ تہِ تھٲیِن 10 حروف۔ دیکھیے کیسا نزدیک اپنے حبیب کو رکھا۔ ییٖتیٛاہ حروف ہوتان تھٲیِن، تیٖتیٛاہ حروف یتان تھٲیِن۔ ییٚلہِ تُہۍ اللہ پٔرِو، خٲلی، بولیے، خٲلی، ییٚلہِ خٲلی اللہ پٔرِو، اتنے ہی حروف، خٲلی محمد پٔرِو، اتنے ہی حروف۔ ییٚلہِ اللہ پٔرِو، منٛزس تشدید۔ ییٚلہِ محمد پٔرِو تہٕ منٛزس تشدید۔ ییٚلہِ اللہ پٔرِو، کانٛہہ پھیوٚر نہٕ کُنہِ جایہِ، کانٛہہ نۄقطہٕ نہٕ کینٛہہ، کوئی ٹیکا نہیں۔ جب محمد پڑھیں گے تو کوئی نقطہ نہیں۔ ہائے ہائے ہائے۔ اب دیکھیے، لا الہ الا اللہ۔ ہُتہِ تھوٚوُن اللہ لاسٹس گۄڈٕنِچ ہانہِ منٛز، دوٚیمہِ ہانہِ تھوٚوُن محمد گۄڈٕنیتھ۔ دیکھیے کتنا پیار اپنے پیارے حبیب کو کر رہا ہے۔ لا الہ، گۄڈٕنِچ ہان اختتامس واتان کتھ پٮ۪ٹھ؟ اللہ۔ بولیے، ثواب ملے گا۔ گۄڈٕنِچ ہان اختتامس واتان اللہ، دوٚیِم ہان شروع گژھان محمد۔ یہاں بھی دوری نہیں، گۄڈے أنۍ پنُن ناو۔ گۄڈے أنۍ نبی اللہ، لا الہ الا، کٕہٕنۍ معبوٗد چھُنہٕ، صرف اللہ۔ ہاں؟ مگر نام اپنا پہلے والے کلمے میں آخر میں لایا، اور محمد کا کلمہ جو شروع ہو گیا تو محمد شروع میں لگا دیا، تاکہ یہاں بھی دوری نہ ہو جائے، دوری نہ ہو جائے۔ اب دیکھیے کیسے ملایا۔ ییٚلہِ ییٖژہن تۄہہِ فِکرِ تٔروٕ، وۄنۍ چھِ عارفیٖن اَسہِ دَپان، وۄنۍ سٔنۍتو بیٚیہِ ہَن۔ یہِ ہَن ٲس ظٲہِری، وۄنۍ سٔنۍتو بٲطِنَس۔ ہر کُنہِ چھُ ظٲہِر تہِ تہٕ بٲطِن تہِ۔ بدقسمتی، أسۍ چھِ ظٲہِرَس تھپہٕ دِوان۔ أسۍ چھِ دِوان أنٛدروٗن یَتھ اِسلامَس روحٲنیت چھَنہ، تَتھ چھِنہٕ أسۍ سَنان کینٛہہ۔ اَسہِ دیُت ظٲہِرَس تھپہٕ، نتیٖجہٕ کیٛاہ درٛاو؟ ظٲہِرٕ منٛز چھُ اَسہِ باسان نبیَس چھِ چشمہٕ زٕ، اَسہِ تہِ چھِ چشمہٕ زٕ۔ حضوٗرَس چھِ زٕ دستہِ شریٖف، اَسہِ تہِ چھِ زٕ دستہِ۔ أسۍ چھِنہ ظٲہِرَس وٕچھان، یہ حقیقت محمد کیا ہے؟ اَتھ آیہِ سَنے نہٕ أسۍ کینٛہہ۔ أسۍ سَنے یَتھ نبی کھاتے بھی ہیں، پیتے بھی ہیں، سوتے بھی ہیں، جاگتے بھی ہیں، کام بھی کرتے ہیں، کماتے بھی ہیں، جب بھی چلا دیتے ہیں۔ اپنی بیویوں کے ساتھ زندگی گزارتے ہیں، نکاح بھی کرتے، اولاد بھی پیدا ہو گئے، بھوک بھی لگ گئی، ہاتھاں چھِ وُچھان، لیکن انگلیوں کو بھی دیکھ رہے ہیں، ان انگلیوں سے کھاتے ہیں، اتنا تو دیکھتے ہیں، لیکن ان انگلیوں کو نہیں دیکھتے جن کے اشارے سے چاند کے ٹکڑے ہو جاتے ہیں۔ نعرۂ تکبیر! نعرۂ تکبیر! نعرۂ رسالت! ہر کُنہِ چھِ زٕ پہلو، ظٲہِر باطن۔ ظٲہِرن چھُ اکھ، باطنن چھُ بیٛاکھ۔ ظٲہِر کِس مقامس پٮ۪ٹھ ییٚلہِ أسۍ حضوٗر وُچھان چھِ نا، تو مصطفیٰ ہمیں اپنا جیسا نظر آئے۔ مےٚ کُن چھا توجہ؟ تیٚلہِ ؤنِو سٲری۔ ظٲہِرن۔ لیکن مےٚ گٔے عقل حیران، مےٚ دوٚپ، خدایا، نبی سُنٛد درجہٕ چھُ نہ جانے کتنا بلند۔ تلک الرسل فضلنا بعضهم على بعض۔ رسولن کوٚرُن درجہٕ بلند، اڑٮ۪ن اڑٮ۪ن پٮ۪ٹھ، بیٚین بیٚین پٮ۪ٹھ، بیٚین بیٚین پٮ۪ٹھ، بیٚین بیٚین پٮ۪ٹھ، سارنٕے پٮ۪ٹھ کوٚرُن بلند درجہٕ جناب رسول کریمس۔ یہِ گٔے کتھا۔ لیکن مےٚ ییٚلہِ انسانس غور کوٚر، مےٚ دوٚپ، یُس انسان حضوٗرٕنٛدِس ظٲہِرس چھُ وُچھان، ہیو انسان، میٲنۍ یُتھ نہٕ گِلہٕ لگی، یُتھ نہٕ دِل پھٕٹی، یُتھ نہٕ ناراضگی گژھی، یُتھ نہٕ داوودی صٲبُن ٹیوٚٹھ پہن لگی۔ داوودی چھُنہٕ چون دِل پھٕٹراونہِ آمُت، یہ تمہیں بات سمجھانے آیا ہے۔ یُتھ نہٕ غلط کینٛہہ تصور نِکھ۔ بہٕ گوس حیران، مےٚ دوٚپ، یُس انسان ہیٚرمِس چھُنہ ظٲہِرس وُچھان، بٔنمِس کیٛازِ چھُنہٕ وُچھان ظٲہِرس؟ ابھی نہیں سمجھ پاؤ گے، بتاؤں گا۔ انسان چھُ حیوان، اس لیے میں نے بولا کوئی دل نہ دکھ جائے کہ مولانا ہمیں حیوان بولنے آئے ہیں۔ ہم حیوان ہیں، ہم حیوان ہیں۔ لیکن دیکھیے، یہ جو ہمارے چارپا ہیں نا، کھاتے پیتے، وہ بھی حیوان ہیں۔ لیکن وہ حیوان غیر ناطق، ہم حیوان ناطق۔ اگر فلسفہ پڑھنے والے ہوں گے تم، تمہیں فلسفہ اور منطق میں یہ اچھی باتیں سمجھائی جائیں گی، لیکن تمہیں درسگاہ میں پہلے بیٹھنا پڑے گا۔ یہاں مولانا تمہیں منطق کیا سکھائے گا، فلسفہ تمہیں سمجھ نہیں آئے گا یہاں۔ البتہ ایک بات ضرور سمجھاؤں گا، انسان یُس حیوان، یہِ جانور یُس کھٮ۪وان چٮ۪وان، یہِ چھُ حیوان۔ اگر دپو انسان گوٚو سُہ یُس کھٮ۪وان چھُ۔ شاباش۔ چاروٲے تہِ کھٮ۪وان۔ اگر دپو انسانس چھِ تعریف، یہِ چھُ کھٮ۪وان۔ یپٲرۍ گژھِ امام صٲب کھڑا، حضرت، یِم چھِنہٕ تعریفی انسانس۔ بہٕ دپس کیٛازِ؟ دپ چاروٲے تہِ چھُ کھٮ۪وان۔ بہٕ دپس انسان چھُ پکان، دپ یہِ تہِ چھُ غلط، چاروٲے تہِ چھُ۔ بہٕ دپس انسان چھُ آرام تراوان، نِندٕر تراوان، یہِ دپہِ چاروٲے تہِ ہا نِندٕر تراوان۔ بہٕ دپہٕ خدایا، تیٚلہِ کٕم تعریف چھِ وۄنۍ انسانس تہٕ جانورس فرق کران؟ اگر تُہۍ وٕچھِو نا، تمام چیٖزن منٛز چھُ انسان حیوانس سۭتۍ رلان۔ وارٕ بوٗزِو، تمام چیٖز یِم تُہۍ وٕچھِو نا، صرف وَنہٕ بہٕ زٕے چیٖز چھِ تِم یِمن منٛز نہٕ انسانس تہٕ چاروٲنِس میچ گژھان چھُ، رلان چھِنہٕ کینٛہہ۔ سۄ گٔے عقل تہٕ نُطُق۔ عقل گوٚو سونٛچ، دٮ۪ماغ، سونٛچُن۔ نُطُق گوٚو کتھ کرٕنۍ۔ انسان چھُ عقلہِ وول، جانور چھُنہٕ عقلہِ وول کینٛہہ۔ انسان چھُ کتھ کرن وول، جانور چھُنہٕ کتھ کرن وول کینٛہہ۔ یہِ چھِ خصوٗصیت انسانس، ییٚمہِ وجہ یہِ اشرف المخلوقات بنیو۔ مےٚ گٔے عقل حیران، مےٚ دوٚپ خدایا، انسان تہِ کھٮ۪وان، جانور تہِ کھٮ۪وان، انسان تہِ کھٮ۪وان۔ بولیے، انسان تہِ شۄنٛگان، انسان تہِ پکان۔ تۄہہِ چھا مےٚ کُن توجہ؟ انسانن تہِ اولاد پٲدٕ گژھان، بچہِ زٮ۪وان، جانورن تہِ بچہِ زٮ۪وان۔ انسان تہِ تِم کامہِ کران یِم حیوان کران، یِم جانور کران۔ مگر مےٚ گٔے عقل حیران، مےٚ دوٚپ خدایا، ییٚمۍ انسانن کیازِ ووٚن نہٕ پننِس پانس زانٛہہ حیوان؟ اگر کانٛہہ مولانا یِیَس وننہِ، دپٮ۪س، ہیو، ژٕ ہا چھُکھ نادان گوٚمُت، ژٕ چھُکھ آز نِشاط کٮ۪ن لوٗکن حیوان وننہِ آمُت۔ بہٕ چھُس دپان، ییٚلہِ ظٲہِرس گٔے نظر، تیٚلہِ دیٖتو گۄڈٕ مشابہت پننِس پانس حیوانن سۭتۍ، پتہٕ ژھٲرۍتو ہیٚرِم درجہٕ۔ بٔنِم ترٛوو أتتھٕے۔ اتھ سۭتۍ چھُنہٕ برداش گژھان کٲنٛسے، بہٕ کیٛاہ چھُس چاروٲے۔ ونیا کانٛہہ؟ تۄہہِ چھا کینٛہہ فِکرِ تران؟ ہیا چاروٲے چھُکھ۔ دپ کیٛازِ؟ دپ سُہ تہِ چھُ کھٮ۪وان، سُہ تہِ چھُ کھٮ۪وان۔ ہیا چاروٲے چھُکھ۔ دپ کیٛازِ؟ دپ سُہ تہِ چھُ وُچھان، سُہ تہِ چھُ وُچھان۔ ہیا حیوان چھُکھ۔ دپ کیٛازِ؟ دپ سُہ تہِ چھُ بوزان، سُہ تہِ چھُ بوزان۔ ہیا چاروٲے چھُکھ۔ دپ کیٛازِ؟ دپ سُہ تہِ چھُ کھٮ۪وان، سُہ تہِ چھُ کھٮ۪وان۔ تۄہہِ چھا مےٚ کُن توجہ؟ دپہِ ہیو، یہِ چھُ آمُت مولانا اسلام آباد پٮ۪ٹھ لیکچر نِیُن۔ دوٚپُن، بہٕ نا چھُس لیٚکھ کران، بہٕ چھُس حقیٖقت وَنان، ژٕ چھُکھ نا تی کران، یہِ چاروٲے کران۔ مگر کُنہِ ساتہٕ دوٚپتھا، بہٕ چھُس چاروٲے۔ کچھ سمجھ آ رہا ہے؟ کُنہِ ساتہٕ گٔے ؤنۍ زِ بہٕ چھُس چاروٲے، دَپان، میں یہ کہنے کے لائق نہیں۔ مےٚ دوٚپُے، ہیو نادان، 98 منٛز چھُکھ ژٕ رلان چاروٲیِس سۭتۍ۔ دوٚیِم منٛز چھُکھ ژٕ بُلند اِنسانس تہٕ چاروٲیِس درمیان فرق، تو نبی کے برابر کیسے پہنچ گیا؟ ہاں؟ ارے مصطفیٰ کی شان تک کیسے پہنچ گیا؟ بہٕ چھُسے دَپان، اعلیٰ درجہٕ چھُ پروردگار عالمیٖنن دیُتمُت اِنسانس۔ جانور پٮ۪ٹھ کٔمِس؟ بولیے۔ اِنسانن منٛز تہِ قٕسم۔ سیرت، اِنسان سٕنٛز سیرت، کٲفِر سٕنٛز سیرت۔ اِنسان تہِ چھُ کھٮ۪وان چٮ۪وان، کٲفِر تہِ کھٮ۪وان چٮ۪وان۔ بہٕ چھُس گژھان حیران، ییٚلہِ سٲنۍ کینٛہہ عزیٖز سیرت النبی کانفرنس مناوان چھِ۔ تُہۍ چھا توجہ دِوان؟ سیرت النبی کانفرنس، میلاد النبیَس چھِ کران اِنکار۔ مےٚ ؤنۍ اکھ واریاہ، تٔمۍ دوٚپ، مولانا داؤدی نا چھُنہٕ تۄہہِ لڑٲے کرنہِ یِوان کینٛہہ۔ یہِ چھُ دپان، اگر تُہۍ میلاد النبیَس دلیٖل ژھانڈان چھِو، مےٚ دیٖتو سیرت النبیَس دلیٖل۔ لڑٲے نہٕ کینٛہہ، جھگڑٕ نہٕ کینٛہہ، فتنہٕ نہٕ کینٛہہ۔ اگر کُنہِ جایہِ صاحب صٲبو سیرت النبی منومُت چھُ، أسۍ کرو یہِ بنٛد، أسۍ مناوو سیرت النبی۔ نہ میلہِ سیرت النبیَس دلیٖل اَمہِ آیہِ، نہ میلہِ میلاد النبیَس دلیٖل اَمہِ آیہِ۔ تۄہہِ چھا مےٚ کُن توجہ؟ تیٚلہِ ؤنِو سٲری، خاموش ما گٔژھِو کینٛہہ۔ یُس میلاد النبیَس آسہِ دلیٖل ژھانڈان، تٔمِس گژھِ دَپُن، مےٚ دِ سیرت النبیَس دلیٖل مناوٕنۍ۔ صحابہ نے کبھی سیرت النبی کا جلسہ نہیں منایا، حضور نے کبھی سیرت النبی کا جلسہ نہیں منایا، البتہ میلاد تو گاہے بہ گاہے منایا۔ مسلم شریف روایت، سئل رسول اللہ عن صوم الاثنین۔ حضرت، اَسہِ ؤنۍ تو ژٔنٛدٕروارِ کیٛاہ چھُ روزدر روزُن؟ ولدت فیہ، بہٕ چھُس اَمہِ دۄہ ماجہِ زامُت۔ ہر ژٔنٛدٕروارِ نبی پنُن میلاد یاد کران۔ تۄہہِ چھا مےٚ کُن توجہ؟ یِم تہِ تۄہہِ صحاح ستٕچ کِتاب مُژرٲیِو نا، تَتہِ چھُنہٕ کُنے باب سیرت النبی لیکھِتھ، تَتہِ چھُ باب میلاد النبی لیکھِتھ۔ کُنے حدیث چہِ کِتابہِ منٛز، یِمو صحاح ستٕچ کِتاب، اَتہِ چھُنہٕ باب سیرت النبی کُنے، بلکہِ باب میلاد النبی چھُ۔ اے میانیو عزیزو، میانیو بزرگو، بس میری بات سمجھنے کی کوشش کر لیجیے۔ سیرت النبی منٲیِتھ کیٛاہ چھُ چون غرض؟ یہِ یا نبی صٲبن کھیوٚو۔ ارے مومن بھی کھاتا ہے۔ یہِ چھا سیرت نبی صٲبٕنۍ کِنہٕ مہمانا رسول کریمس یہودی مہمانا؟ تۄہہِ چھا مےٚ کُن توجہ؟ یِہوٚے گٔیا سیرت مہمانا رسول کریمس صلی اللہ علیہ وسلمس؟ یِہوٚے اوس دشمن، لیکن کٲنٛسے دِژ نہٕ جاے۔ حضور اوٚن گرٕ۔ حضور اوٚن۔ ییٚلہِ گرٕ حضور علیہ الصلوۃ والسلام اوٚن، راتس کوٚرُن آرام، حضورن کٔرٕس خدمت۔ شکم گوٚو خراب، رات کیُتھ کوٚرُن پِشاب بسترس۔ صُبحس کھوٗژ، دوٚپُن، واے مہمان نوٲزی کریانم، لیکن مےٚ کیٛاہ بنہِ؟ مےٚ کٔر بے ادبی، مےٚ ژھُن بسترے خراب کٔرِتھ۔ یہِ روٗد دروازس ژھایہِ، دوٚپُن، یُسُے اکھ دروازٕ ترٛایہِ صُبحس اورٕ، بہٕ ژلہٕ، یِم گژھن نہٕ وۄنۍ وٕچھِنۍ۔ ییٚلہِ دروازٕ ترٛووُکھ، أمۍ دیُت نٮ۪بر کُن وۄٹھ، ژوٚل، ژلان ژلان گوٚو۔ حضوٗر آے، اَتہِ وٕچھُن بستر بٔرِتھ۔ یہِ تُلُن پانے۔ ہاے، ہاے، ہاے۔ یہِ تُلُن پانے۔ یہِ نیوٗن کۄلہِ کُن، آبس کُن نیوٗن۔ اس کو صاف کرنے لگے مصطفیٰ۔ ہاے، ہاے، ہاے۔ صاف کرنے لگے۔ حضوٗرو کوٚر صاف بستر۔ صاحب صٲب دپان، حضرت، یہِ حض گٔے بے ادبی، أسۍ حض کرو۔ دپان، بستر میرا ہے۔ مہمان میرا تھا، بسترا میرا ہے، تۄہہِ کیٛاہ یَتھ سۭتۍ، تم دیکھتے رہو۔ لیکن یُس یہودی ژوٚلمُت چھُ مہمان، أمِس چھِ کینٛہہ چیٖز پیٚمٕتۍ اَتہِ۔ دوٚپُن، نہ، نہ، بہتر چھُ بہٕ گژھٕ بیٚیہِ واپس۔ اَتہِ چھُ دَپان، تَتہِ ما رَٹنم۔ دوٚپُن، نہ گژھے، تِم چھِم ضروٗری چیٖز۔ ییٚلہِ اوٚت ووت، اَتہِ چھُ حضوٗر أمۍ سُنٛدُے یہِ بستر چھلان۔ ہاے، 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 عظمت دیکھیے، یہ ہے سیرت۔ لیکن مےٚ دوٚپ، خدایا، یہِ کٲم کرِ آز تہِ کانٛہہ مومن؟ کوئی بڑی بات تو ہے نہیں۔ تۄہہِ چھا کینٛہہ فکر تر؟ ایسے بھی مومن ہیں جو آج ایسا کام کریں گے اور کرتے ہیں۔ مہمان نوازی تہِ کرن، مہمانس واتن تہِ مہمان ایذا دِوان، یِم صبر کرن نبی کریم سٕنٛدۍ پٲٹھۍ۔ لیکن مےٚ دیٖتو جواب، اگر یِہوٚے چھِ سیرت ناو کہِ نبی صٲبن چھوٚل مہمان سُنٛد بستر، اگر أسۍ چھِ سیرت ناو، تو آج بھی کوئی مومن ایسا کام کرتا ہوگا، لیکن کسی کا دل کفر سے ایمان کی طرف کیوں نہیں جاتا ہے؟ بس یہی سیرت مصطفیٰ ہے۔ از تہِ چھُ یہِ کٲم اِنسان کران، لیکن مومن چھُنہٕ اَمہِ سۭتۍ بنان کٕہٕنۍ۔ نبی کریم اَکٮ۪ن بستر چھلان، اورٕ یِوان یہِ کٲفِر، حضرت مےٚ دیٖتو معٲفی، آپ جیسا شفیق کسی کو میں نے نہیں دیکھا۔ پروردگارن سوٗز جبریل، دوٚپنس، جبریلو، دوان گژھ میٲنِس حبیبس فرماو، دوٚپُس، تم نے اس کا بسترا صاف کیا، میں نے اس کا دل صاف کر دیا۔ بس یہ ہے سیرت مصطفیٰ کی۔ ارے وہ سیرت تو آج بھی مومنوں میں پائی جاتی ہے، وہ سیرت جو تو بیان کر رہا ہے، یہ تو ولی اللہ نے بھی دکھا کے دیا ہے۔ لیکن مجھے بتا، تم نے سیرت کس چیز کا نام رکھا ہے؟ یِہوٚے کہِ نبی کریمن کوٚر سوال، بہٕ ہسا دِمہٕ دۄیہِ دۄہہِ پونٛسہٕ، خضر دۄیہِ دۄہہِ دِمہٕ۔ تۄہہِ چھا مےٚ کُن توجہ؟ بہٕ ہسا دِمہٕ دۄیہِ دۄہہِ پونٛسہٕ۔ دۄیہِ دۄہہِ پونٛسہٕ۔ اہن حض آ، دۄیہِ دۄہہِ دیٖزِ پونٛسہٕ۔ اَکے دۄہ گوٚو منٛز یہِ خضر دِوان وول، اعرابی آو دوان دوان، یہِ کٲفِر آو دوان دوان۔ مےٚ دِ سا پونٛسہٕ۔ حضور دپان، وُنہِ چھُ اکھ دۄہ موٗجوٗدٕے، کل ملیں گے، ژےٚ چھُے پگاہ ٹایم۔ دپان، نہ، نعوذ باللہ من ذالک، یِہوٚے اپُز چھُو تُہۍ ونان۔ یہِ کُس چھُ ونان؟ کیٛاہ ونان؟ نعوذ باللہ، اپُز چھُ ونان۔ یِہوٚے اپُز دۄہے ونان، نعوذ باللہ۔ آیا یُتھُے نزدیٖک آو، نزدیٖک آو، نبی دپان، نہیں، آز چھُے نہٕ ٹایم، پگاہ چھُے ٹایم۔ یہِ آو یکدم دِژٕن حضوٗرس گریبان شریٖفس تھپھ۔ حضور علیہ الصلوۃ والسلامس ییٚلہِ گریبان شریٖفس تھپھ دِژٕن، عمر فاروق چھُ وٕچھان، أمۍ نی تلوار نٮ۪بر کٔڑِتھ، حضرت اجازت دِیِو، اس کی گردن اڑا دوں گا۔ یارن کتہِ گژھِ ہے برداشت؟ یہِ چھا ممکن عمر فاروقس گژھِ ہے برداشت؟ دپان، مےٚ دیٖتو اجازت، أمۍ سٕنٛز گردن کرٕ بہٕ قلم۔ عمر خاموش۔ حضرت، مےٚ نہ حض برداشتی گژھان۔ دوٚپُن، اس نے میرا گریباں پکڑا، آپ کا نہیں پکڑا۔ یہ ہے سیرت مصطفیٰ کی۔ عمر فاروق دپان، حضرت، مےٚ چھُنہٕ برداشتی گژھان۔ نبی کریم دپان، خاموش، أمۍ چھِ مےٚ ترٲومٕژ گریبانس تھپھ، تۄہہِ چھو نہٕ مےٚ ترٲومٕژ کینٛہہ۔ نبی کریم صلی اللہ علیہ وسلم فرماونایو، ژےٚ چھُے پگاہ ٹایم۔ دپان، نہ، مےٚ دِیِو حض پونٛسہٕ۔ عمر، ییٚمِس دِیِو پونٛسہٕ پنٕنۍ واپس، یِم أمِس واتن۔ ہاے ہاے، ییٚلہِ عمر فاروق رضی اللہ عنہ رۄپیہِ انان، آرے وطن، حضرت، یہ پیسے مجھے ضرورت نہیں ہے۔ آج بھی کوئی ایسا کام کر سکتا ہے؟ آج بھی کوئی مومن ایسا کام، کوئی گریباں پکڑے گا، یہ ایسے رہے گا، کوئی تھپڑ ادھر مارے گا، یہ ادھر والا چہرہ دے گا، مار ایک اور۔ ایسے بھی مومن آج موجود ہے۔ کیا اسی کا نام سیرت ہے؟ ارے میرے عزیزو، مےٚ دیٖتو جواب، اگر اسی کا نام سیرت ہے تو مجھے جواب دیجئے، آج بھی ایسے مومن ہیں جن کی ایسی سیرت پائی جاتی ہے؟ تو سن، سیرت نبی کس چیز کا نام ہے؟ یہِ یہوٗد گریبانس تھپھ ییٚلہِ ترٛاوان، حضرت معٲفی دِیِو، مےٚ حض گٔے غلطی۔ نہ تیٚلہِ کیٛازِ روٚٹُتھ یہِ دامن؟ دوٚپُن، مےٚ چھُنہٕ خضرن باپار کرُن کینٛہہ، مےٚ چھَنہٕ رۄپیہِ رَٹٕنۍ کینٛہہ۔ تیٚلہِ کیٛاہ دٔلیٖل؟ دوٚپُن، حضرت، مےٚ اوس عالمن نِش بوٗزمُت۔ سُہ آسہِ تیُتھ پیغمبر، اگر تٔمِس نالس تہِ کانٛہہ تھپھ ترٛایہِ، سُہ نا کرِ واپس کِہیٖنۍ تہِ۔ نا ونہِ زورٕ، بلکہِ نالس تھپھ ترٛاون والٮ۪ن کرِ معاف۔ ہیو، وۄنۍ کیٛاہ چھُ اعرابی غرض؟ دوٚپُن، مےٚ نہ حض پونٛسہٕ ضروٗرت کینٛہہ، جلدی کٔرۍتو، مےٚ پرنٲیتو لا الہ الا اللہ محمد رسول اللہ۔ اللہ، سیرت مصطفیٰ کی منانی ہے تو عظمت بیان کرو۔ سیرت منائی جائے گی اور بندوں کے ساتھ برابری کر دی جائے گی۔ بہٕ چھُسے دَپان، زانٛہہ چھُنہٕ اِنسانَس یہِ گوارا۔ کٲفِر تہِ کھٮ۪وان، کٲفِر تہِ چٮ۪وان، کٲفِر تہِ نِندٕر کران، وٕچھان سورُے سسٹم۔ کٔمِس درمیان؟ کٲفرس تہٕ اِنسانن چھِنہ زٕ قٕسم۔ کیٛاہ کیٛاہ؟ کٲفِر تہٕ مُسلمان۔ سارنٕے چیٖزن منٛز چھا برابری کِنہٕ نہٕ؟ اکھ خصوٗصیت، اس نے کلمہ نہیں پڑھا، ہم نے کلمہ پڑھا۔ یہی فرق ہے نا۔ باقی یہِ کینٛژھا چھُ، تہِ چھا کُنُے؟ تیٚلہِ ؤنِو سٲری، یُس سسٹم اَسہِ منٛز چھُ، سُے چھا تٔمِس منٛز تہِ؟ یِم اوزار اَسہِ منٛز چھِ، تِم چھا تٔمِس منٛز؟ لیکن کُنہِ ساتہٕ کوٚرا کٲنٛسہِ گوارٕ یہِ وَننَس، بہٕ چھُس کٲفِر؟ اگر گِنٛدان گِنٛدان تہِ وَنہِ نا کٲفِر چھُس، کافر ہو جائے گا۔ کیا ہو جائے گا؟ اے میانہِ عزیزو، مےٚ دیٖتو جواب، ییٚلہِ نہٕ کُنہِ ساتہٕ 99 منٛز چھِ أسۍ رٔلِتھ کٔمِس سۭتۍ؟ حیوانس سۭتۍ، تٔمِس سۭتۍ نہٕ مشابہت دِوان۔ 99 منٛز چھِ رٔلِتھ کٲفرس سۭتۍ سون سورُے سسٹم، لیکن زانٛہہ نہٕ پانس کٲفر ونان کینٛہہ۔ تو مومن کی شان ہو رہی اعلیٰ، سب سے اعلیٰ مومن سے شہید کا درجہ ہے۔ کس کا درجہ؟ بولیے، کس کا درجہ؟ شہیدن ہُنٛد درجہٕ۔ واللہ، أسۍ نے تِمن برابر چھِ، یُس نہ أکِس درجس أسۍ ہیوٚر چھُ۔ شہید کُس؟ رب العالمین دپان، ولا تقولوا لمن يقتل في سبيل الله أموات۔ مسا ؤنِو شہیدن مُردٕ۔ مہ ؤنِو۔ بولیے، شہیدن، شہید زندہ ہے۔ بولیے، شہید کیا ہے؟ شہید سٕنٛدِ کھۄتہٕ اعلیٰ چھُ عالم دین۔ شاباش۔ توجہ سان بوٗزِو۔ شہید سٕنٛدِ کھۄتہٕ اعلیٰ چھُ عالم دین۔ عزیزو مسلمانو، وقت کیو نوجوانو، نبی کریم صلی اللہ علیہ وسلم فرمو، قیامت کہِ دۄہ عالم سٕنٛدِ قلمٕچ میٖل شہید سٕنٛدِس خوٗنس برابر وزن کرنہٕ۔ ترٛٮ۪ن شخصن لگہِ قیامت کہِ دۄہ بتھ، عابدس، عالمس تہٕ شہیدس۔ عالم دپہِ، بٕے گژھٕ گۄڈٕنیتھ جنتس۔ شہید دپہِ، بٕے گژھٕ۔ عابدو، کیٛاہ دلیل؟ دپ، مےٚ کٔر نا ربا چٲنۍ بندگی راتو دۄہ، مےٚ چھُنا حق گۄڈٕنیتھ جنتس گژھنس؟ عالم دپ، مےٚ کٔر علمٕچ خدمت دُنیاہس، مےٚ چھُنا حق؟ شہید دپہِ، مے، کیٛازِ مےٚ دیُت پنُن زُو چانہِ وتہِ منٛز۔ پروردگار فرمایس، ایو عابد، مےٚ ونکھ نا عبادتٕچ فضیلت کٔمۍ ؤنی؟ ییٚمہِ سۭتۍ ژٕ عبادت کرنہٕ خٲطرٕ تیار گوٚکھ۔ دپکھ، اسی عالم نے بولا۔ دپن شہیدس، ژےٚ کٔمۍ چیٖزن ؤنی یہِ فضیلت، کٔمۍ ؤنی یُتھ ژٕ تیار گوٚکھ کمہِ خٲطرٕ؟ دپکھ، عالم نے۔ رب دپکھ، تُہی کٔرِو فٲصلہٕ، تیٚلہِ چھُوا تُہۍ حقدار کِنہٕ گۄڈٕ چھُ عالم جنتس اژنُک حقدار؟ خدایا عالم۔ اب بولیے، شہید سٕنٛدِ کھۄتہٕ درجہٕ کٔمِس؟ ایک اور وجہ ہے کہ شہید چھِ مُلکہٕ کٮ۪ن سرحدن رٲچھ کران۔ شہید چھِ، بولیے، شہید چھِ مُلکہٕ کٮ۪ن، عالم دین چھِ ایمان کٮ۪ن سرحدن رٲچھ کران۔ اگر ملک مٹ بھی جائے، ایمان نہیں مٹنا چاہیے۔ تو چھا مےٚ کُن توجہ؟ اے عزیزو، شہید سٕنٛدِ کھۄتہٕ درجہٕ عالم دینن، اولیاء کرامن۔ حضرت عمر فاروقس ہیوٚر درجہٕ حضرت ابو بکر صدیق، ابو بکر صدیقن ہیوٚر درجہٕ نبی۔ بھی اعلیٰ، ہمارا نبی خلق سے اولیاء، اولیاء سے رسول، خلق سے اولیاء، اولیاء سے رسول، اور رسولوں سے اعلیٰ، اور رسولوں سے۔ ہزارہا درجہٕ چھُ بلند سانہِ کھۄتہٕ، کرورہا درجہٕ بلند سانہِ کھۄتہٕ۔ کُس؟ محمد۔ تۄہہِ چھا مےٚ کُن توجہ؟ کرورہا درجہٕ بلند سانہِ کھۄتہٕ رسول کریم۔ ہیو، ییٚمِس سۭتۍ أسۍ 99 حصن رلان چھِ، زانٛہہ چھِنہٕ گوارے کران پنُن پان تٔمِس برابر بناونس۔ یُس کرورہا درجہٕ اَسہِ کھۄتہٕ بلند چھُ، ژھۄپہٕ کٔرِتھ، بہٕ کیٛاہ تٔمۍ سۭتۍ؟ تۄہہِ چھا توجہ مےٚ کُن؟ ژھۄپہٕ کٔرِتھ، بہٕ کیٛاہ تٔمۍ سۭتۍ؟ یُس کرورہا درجہٕ بلند، أسۍ پنُن پان رلاوان تٔتھۍ سۭتۍ۔ أسۍ وٕچھان تہنٛدِس ظٲہرس، تۄہہِ چھا مےٚ کُن توجہ؟ أسۍ وٕچھان ظٲہرس پٮ۪ٹھ پیٚیَم یاد، أسۍ وٕچھان تہنٛدِس ظٲہرس، أسۍ وٕچھان تٔمۍ سٕنٛدٮ۪ن دستہِ شریٖفن، أسۍ وٕچھان تٔمۍ سٕنٛدٮ۪ن چشمہٕ شریٖفن، أسۍ وٕچھان تہنٛدِس دہانس۔ تٔمِس تہِ ہسا یِہوٚے سسٹم یُس اَسہِ۔ ارے، مجھے تو بتا، جو تیرے نیچے تھا، اس کا بھی وہی سسٹم تھا۔ جو تیرے برابر تھا نا، وہ کافر، اس کا بھی وہی سسٹم تھا۔ لیکن کبھی تو اپنے آپ کو کافر کہنا پسند نہیں کرتا، کبھی تو اپنے آپ کو کافر کے برابر سمجھنا پسند نہیں کرتا، کبھی تو اپنے آپ کو جانور کے برابر کہنا پسند نہیں کرتا۔ نبی کے برابر کہنا تو کیسے پسند کرتا ہے؟ الغرض اے عزیزو، آنکھوں کو دیکھنا تو ان آنکھوں کو دیکھنا، اپنی آنکھوں کو دیکھ کے مصطفیٰ کی آنکھوں کو دیکھ لیجیے گا۔ بخاری شریف روایت، نبی کریم صلی اللہ علیہ وسلم فرموو، اے میانیو یارو، اقیموا صفوفکم ورکوعکم فواللہ لا یخفی علی رکوعکم وسجودکم۔ اے میانیو یارو، پنٕنۍ رکوع تہٕ سجود تہِ ٲسِو برابر کران، صف ٲسِو برابر کران۔ تۄہہِ ما پتہ نبی چھُ برونٛہہ کُن وٕچھان؟ نماز لٲجِن تہٕ نظر چھِ برونٛہہ کُن۔ فواللہ، قسم چھُ پروردگار سُنٛد، لا یخفی علی رکوعکم وسجودکم وخشوعکم، انی اراکم خلفی کما اراکم امامی۔ میانیو یارو، بہٕ چھُس تۄہہِ پٔتمہِ طرفہٕ تَمے آیہِ وٕچھان، ییٚمہِ آیہِ بہٕ برونٛہہ کُن وٕچھان چھُس آسان۔ لا یخفی علی رکوعکم وسجودکم۔ قسم خدا، بخاری شریف روایت، کیٛاہ دپان نبی؟ قسم خدا، تُہُنٛد رکوع تہٕ سجدٕ چھِنہٕ مےٚ نِش کھٔٹِتھ روزان کینٛہہ۔ میون کانٛہہ دوست عزیزا ما وۄتھِ دَپہِ مولانا، ییٚلہِ یِم امام نماز چھِ لاگان، دٔچھِنۍ کھووٕرۍ یِم صفس منٛز آسان، امامس چھِ تقریباً یِمن کُن توجہ نظر آسان، خبر یِمنٕے متعلق ما آسہِ۔ رسول کریم لگاو مۄہر، فرمووُن، انی اراکم، یُتُے یوت نہٕ کینٛہہ بلکہ واللہ لا یخفی علی خشوعکم۔ اے میانیو یارو، اَتھ گوٚو نا ظٲہِر رکوع تہٕ سجود، یہِ گٔے کتھا، بلکہ تُہنٛدٮ۪ن دِلن ہٕنٛز حالت تہِ چھو نہٕ مےٚ نِش کھٔٹِتھ روزان کینٛہہ۔ میں آگے دیکھ کر تمہارے دلوں کو دیکھ رہا ہوں کہ تُہنٛدۍ دِل چھا خشوع خضوع سان نماز پران کِنہٕ نہٕ، یہ میں آگے دیکھ کے پیچھے دیکھ رہا ہوں۔ یا نبی تُہۍ حض چھِو نوٗرٕے نوٗر، سٲنۍ آلو تُہۍ کٔرِو منظوٗر۔ اللہ یا رسول۔ علیک یا۔ شان بڑی خان سٲنۍ کٔرِو، ساتہٕ ساتَے چھِ أسۍ دِوان فریاد۔ صلی اللہ علیہ یا رسول اللہ۔ یا حبیب، شاہ دیٖنس مکان مدیٖنس، عاشقن جلوٕ گر چھُ نس مقلل۔ یا رسول یا حبیب۔ اے میانیو عزیزو، میانیو مسلمان بایو، نبی کریمس چھُ ظٲہِر اکھ، باطنی حقیقت بیاکھ۔ ظٲہری حقیقت چھِ اکھ۔ تۄہہِ چھا مےٚ کُن توجہ؟ سارنٕے یا؟ اگر أسۍ ظٲہری حقیقتس پرٛژھُن چھِ عظمت چھِ کیٛاہ، یہ ہم کیا بتائیں، ہم دور رہ کے کیا سمجھ پائیں، کوئی صحابہ سے تو پوچھے۔ اگر أسۍ ظٲہری حقیقتس تہِ چھو قدر پرٛژھٕنۍ، یہ کوئی صحابہ سے پوچھے۔ یِم صحابہ کرام نبی کریمن ہٕنٛدِس وضوَس پٮ۪ٹھ دکہٕ دول دِوان، جوان جوان برونٛہہ کُن گژھان، نبی کریمن ہٕنٛدِ وضوُک آب تُلان تہٕ وۄتھان پننِس وجوٗدس۔ کٕم؟ نعرۂ تکبیر۔ نعرۂ رسالت۔ عید میلاد النبی۔ یہِ کٕم سا کران؟ کٕم کران؟ نبی صٲبنہِ وضوُک آب رٹان اتھن منٛز۔ متھان پننٮ۪ن وجوٗدس۔ یُتُے یوت نہ سا کینٛہہ، میانہِ عزیزو، بخاری مسلم مُژرٲیِو۔ عظمت مصطفیٰ دیکھو، قسم خدا کی فرماوان یِم یار، یُتُے یوت نہٕ کینٛہہ، بلکہ ییٚلہِ نبی کریم کۄلکس تراوان، دہانِ مقدس صاف کران، یہِ ترٛایہِ دوٗر کُن، یار دوٗرے لایان پان۔ پتھر گوٚژھ نہٕ پیوٚن، یہِ گوٚژھ کٲنٛسہِ نتہٕ کٲنٛسہِ ہٕنٛدِس اتھس پٮ۪ٹھ پیوٚن۔ یہ ہے صحابہ۔ یِم چھِ تِم، یِمو بذات خود نبی صٲب وُچھ برونٛہہ کَنہِ۔ دٔپِو، یِم چھِ تِم، یِم نبی کریمن پانے سبق پرنٲوۍ۔ ہاے، ہاے، ہاے۔ یِم چھِ تِم، یِم نبی کریمن قرآن پرنٲوۍ۔ رۄب سٕنٛدِ ذاتُک درس دیُتنکھ۔ دٔپِو، توحیٖد ہیٚچھنٲوِن۔ سبحان اللہ۔ کیٛاہ ہیٚچھنٲوِن؟ تۄہہِ چھا مےٚ کُن توجہ؟ سارنٕے آ۔ لیکن یِہوٚے توحیٖدا، یہِ کُس توحیٖدا؟ صحابہ کرام نبی کریم سٕنٛدِ دہانُک آب رٹان تہٕ متھان پننٮ۪ن وجوٗدن۔ یِم چھِنہٕ زانان پروردگار عالمینس چھُنہٕ امہِ بغٲر خوشی لگان۔ تٔمۍ ونیو سورہ اخلاص، سورہ توحید، هو اللہ احد، اللہ الصمد، لم یلد ولم یولد ولم یکن لہ کفوا احد۔ خداین یژھاو توحیدُک بیان کرُن، خٲلص بنایان یہِ سورہ توحید خٲطرٕ۔ اتھے اکھ سورہ اخلاص ناو۔ مگر اتھ تہِ دوٚپنس، اے حبیب، اس کا آغاز بھی تیری رسالت سے شروع ہو جائے۔ قل سے شروع ہو جائے۔ قل هو اللہ احد۔ اے حبیب، میں تو ایک ہوں، تنہا ہوں، اکیلا ہوں۔ قل۔ آپ فرمائیے۔ لیکن یہ آپ فرمائیے۔ خدایا، یہ توحیدُک سورہ اوس، یہ سورہ اخلاص اوس، یہ خالص توحید خٲطرٕ اوس۔ یہ کیا وجہ؟ یہ کر دیا بیان هو اللہ احد۔ دوٚپُن، مجھے خوش نہیں لگتا۔ اگر ییٚتٮ۪س نبی کریم دور کوٚرُن، یہِ ما سمجھِ کانٛہہ، دپہِ ما نبی کریم کوٚر خداین پانس نِش جدا؟ نہ، نہ، اے حبیب، یہِ گوٚو سورہ توحید، یتھ گژھِ باقین گوٚو پتہٕ چون ناو، لیکن یتھ سورہ توحیدس گوٚو ابتداہس منٛزٕے چٲنۍ رسالت۔ قل هو اللہ احد۔ اے حبیب، آپ فرمائے کہ وہ اللہ ایک ہے، وہ، بولیے، وہ اللہ ہے، وہ اللہ ہے۔ سُہ کتہِ چھُ؟ تۄہہِ چھا مےٚ کُن توجہ؟ ہاں۔ کتہِ حض چھُ؟ مےٚ وَنیٛاو اَکہِ دۄہ، أکۍ دوٚپُن، حضرت، یِم حنفی پران ہا واو واتکھ نا توٚتھُے۔ یہِ تشریف تھٲوِتھ مصطفیٰ اوحال ثٲنی تس بن تس۔ یِم کیٛازِ پران یہِ تس؟ مےٚ دوٚپُس، وۄنۍ کیٛاہ مطلب گوٚو؟ دوٚپُن، ییٚلہِ یہِ حٲضِر گوٚو، تیٚلہِ کیٛازِ دَپان سُہ نبی، توٚت نہٕ گٔژھِو؟ بہٕ چھُس دَپان، ہے، اَتھ ہا دِمے بہٕ جواب، پَتہٕ گۄڈٕ وَنہِ الحمدللہ رب العالمین۔ یہِ کیٛاہ گوٚو؟ یہِ سٲری تعریٖف عالمیٖن نِس خۄدایَس۔ یُس پَتہٕ وَنان الرحمن الرحیم، یُس رحمان رحیم چھُ۔ یُس ہے گوٚو تٔمِس یُس غٲر حٲضِر چھُ آسان، دَپ، ژٕ چھُکھ رحمان رحیم۔ دَپان، نہ، اَتہِ لیکھِتھ یُس رحمان رحیم چھُ۔ بس مجھے بتا اس کی وجہ کیا؟ دوٚپُن، مجھے پتا نہیں ہے۔ یہ سن، یہ رب کی عظمت ہے، حاضر تو ہے، لیکن غائبانہ تعریفیں کرواتا ہے۔ یہی میرے حبیب کا کمال، حاضر تو ہے، لیکن عاشق غائبانہ تعریفیں کرتا ہے۔ تۄہہِ چھا مےٚ کُن توجہ؟ اے میانہِ عزیزو، پروردگار عالمین پننِس حبیبس پانس سۭتۍ تھاوان ہر وِزِ۔ سورہ اخلاصس تہِ شروعس منٛز کیٛاہ؟ اے نبی، ژٕ وَن، سُہ خۄدا چھُ اکھ۔ یہِ عظمت کُس دِوان وول؟ تیٚلہِ ؤنِو سٲری۔ یہِ شان کُس دِوان؟ یہِ تھزر کُس دِوان؟ یہِ بجر کُس دِوان؟ اے میانہِ عزیزو، مےٚ ووٚن عرض کریام، ییٚلہِ نبی کریم کِس ظٲہرس چھُ وٕچھُن، تیٚلہِ وٕچھُکھ صحابہ کرام۔ یِم صحابہ کرام نبی کریمن ہٕنٛدِ لعابِ دہن تُلان۔ یہِ کٕمن ہٕنٛز متھن؟ اے میانہِ عزیزو، بس، بس، دیکھتے رہیے گا، دیکھتے رہیے گا۔ نبی کریم وٕچھُن صرف مدینہ چٮ۪ن گلین یوت پکان کینٛہہ، یہِ پایہِ بوٚڑ نبی وٕچھتن لامکانس تہِ کُنہِ ساتہٕ۔ ووٚن نا گۄڈَے، ظٲہرس پٮ۪ٹھٕے یوت چھےٚ نظر تھاوٕنۍ اَسہِ، ظٲہرسٕے یوت چھُنہٕ اَسہِ وٕچھُن۔ نبی صٲبس چھُ دستِ شریف بس اتنا۔ مصطفیٰ بول شریف بھی کرتے ہیں، کرتے ہیں، نہیں کرتے؟ کرتے ہیں۔ پیشاب مقدس، حضور کا بول شریف بھی معجزہ، حضور کا خون مقدس بھی معجزہ۔ خون خون ہے کہ نہیں ہے؟ ہمارے خون، مصطفیٰ کے خون مقدس کا رنگ ایک، ہیئت ایک، لیکن باطناً عظمت اور۔ تو اچھا، توجہ میرے کو۔ یہ بھی پوچھنا تو صحابہ سے پوچھو۔ اے میانہِ عزیزو، ییٚلہِ جنگِ احدس منٛز نبی کریمس دندانِ مقدس لبہِ شریفس تیٖر لوٚگ۔ حکمت الہی، یہِ چھُ وسیع موضوع، اتھ تہِ چھِ بناوان سٲنۍ کینٛہہ دوس ٹارگیٹ۔ ہے، ییٚلہِ پتہ اوس گۄڈے، تیٚلہِ کیٛازِ آو تیٖر حضوٗرس؟ دیکھیے، ایک کی نظر اور ہوتی ہے، دوسرا دوسری نگاہ سے دیکھتا ہے۔ لیکن محب جو ہوتا ہے نا، وہ محبوب کو اعلیٰ نگاہوں سے دیکھتا ہے، اور جو دشمن ہوتا ہے، وہ مصطفیٰ کو، نعوذ باللہ، نقص کی نگاہوں سے دیکھتا ہے۔ سُہ اکھ جنگِ اُحدس منٛز کیازِ آو تیٖر حضوٗرس؟ کیازِ گٔے تھوڑا پسپائی مسلمان فوجس؟ یہ ایک بہت وسیع موضوع ہے، لیکن اکھ وجہ چھُ اتھ، سُہ چھُ یہِ، ییٚلہِ نبی کریٖمن جنگِ اُحدس منٛز پننِس فوجس ترتیٖب دِژ نا، کینٛہہ یار تھٲیِن گاٹھی پٮ۪ٹھ۔ دوٚپنکھ، "ہیو یارو، اکے کتھ تھٲیزیو یاد، چاہے جنگ زینو یا ہارو، نعوذ باللہ، اس گاٹھی کو تم کبھی نہ چھوڑنا۔ جب تک میں نہ کہوں گا، توٚتام ہٹزیو نہٕ اورٕ یورٕ کینٛہہ۔" یہ دیکھیے مصطفیٰ کتنی تاکید کر رہا ہے۔ یوٗت تاکید نہٕ کٲنٛسے۔ یِمن چھُ دپان، چاہے کچھ بھی ہو جائے، أسۍ پسپا گژھو، أسۍ برونٛہہ پکو، أسۍ زینو، أسۍ مالِ غنیمت رٹو، أسۍ کیٛاہ کرو، لیکن تم اس گاٹھی کو کبھی نہ چھوڑنا۔ تم کہتے ہو مصطفیٰ کو علم نہیں تھا، اسی لیے تیر آیا۔ میں کہتا ہوں مصطفیٰ کو علم تھا، اسی لیے ان کو تاکید کر رہا ہے۔ بوٗزِو، کھوٗلزیو تواریٖخ۔ ییٚلہِ جنگِ اُحدس منٛز مسلمانو جنگ زیوٗن نا، لارے ہُمن، کمن؟ کٲفرن۔ پتہٕ پتہٕ ہیوٚتُکھ مالِ غنیمت تُلُن۔ ہُمن دۄن پیٚیہِ نظر، دوٚپُکھ، وۄنۍ کتہِ یِن یِم واپس؟ یِمے ژٔلۍ، یِمو ہور جنگ، أسے کامیاب گٔے، سٲنۍ یارے ہیوٚت مالِ غنیمت تُلُن، یِمو یِم پسپا کٔرۍ۔ وۄنۍ چھُنہٕ مُمکِنٕے یِہُنٛد واپس کیٛاہ ہیٚکن یِم پھِرِتھ۔ یِمو دوٚپ، وۄنۍ نیرو أسۍ ییٚتہِ۔ گٔے چوٗک۔ نبی نے تاکید کیا تھا کہ اس گاٹھی کو تم کبھی نہ چھوڑنا، کچھ بھی ہو جائے۔ جوں ہی ان کو چوک ہوئی، یِم ؤتھۍ امہِ منٛز گاٹھی منٛز بۄن، یہوٗدۍ کٲفرن پیٚیہِ نظر، ہُہ گاٹھی گٔے یَلہٕ، یِم آیہِ اَپٲری یَلغار ہٮ۪تھ۔ نعوذ باللہ، مسلمانن ہُنٛد فوج ہیوٚتُن پسپا گژھُن، ییٚمہِ کہِ وجہ نبی صٲبس تیٖر آو دہانہِ شریٖفس۔ گویا یہِ کینٛژھا اُحدس منٛز گژھن وول اوس، وہ نبی پہلے ہی دیکھ بھی رہے تھے اور جان بھی رہے تھے۔ الغرض، رسول کریمن ییٚلہِ لبہِ شریفس تیٖر آو، خوٗنِ مقدس گوٚو چالو۔ اب صحابہ نے مصطفیٰ کا ظاہر کیسے سمجھا، یہ بھی سن لیجیے۔ فرماوان، صحابی آو دوان دوان، حضورن لبہِ شریف روٚٹ ٲسس منٛز۔ ییٚتہِ نا ییٚلہِ زخم لوٚگ، ییٚلہِ لبہِ مقدس، الخصائص الکبریٰ حضرت مولانا جلال الدین سیوطی شافعی فرماوان، دپان، أمۍ ژُش یوٗتاہ یہِ، اتھ گٔے سفیدی نٔنۍ وۄنۍ۔ خوٗن کوٚرُن جمع، شاید ما ترٛایس اندس کُن، محفوظ جاے ما نِیس، ییٚتھس نہٕ لتہٕ موٚنٛڈ گژھٮ۪س، ییٚتھس نہٕ بے عزتی بے حرمتی گژھٮ۪س۔ لیکن دیکھتے ہی دیکھتے اس نے مصطفیٰ کا خون مقدس پی لیا۔ ییٚلہِ خوٗنِ شریف أمۍ چیوٚو، حضوٗرو دِژ بشارت، دوٚپُکھ، ہے میانیو یارو، تۄہہِ منٛز یُس سکھا یژھان، بہٕ وٕچھان پکوُن جنتی جوانا، فانظروا الیہ۔ آج کے بعد اس کی طرف دیکھنا، یہ چلتا پھرتا جنتی نوجوان ہے۔ عزیزو، میں نے عرض کیا، مصطفیٰ کی ظاہری حالت ہی کو مت دیکھنا، مصطفیٰ کا ایک باطن بھی ہے جس تک پہنچنا کسی کی مجال نہیں، جس کی طرف اشارہ میرے اقبال نے کیا۔ ارے محمد سرِ وحدت ہے، کوئی رمز اس کا کیا جانے۔ شریعت میں تو بندہ ہے، حقیقت میں خدا جانے۔ وۄنۍ روٗد سوال، نبی کریمس کیٛاہ ضرورت پیٚیہِ وَنٕنۍ بہٕ چھُس تۄہہِ ہیوٗ؟ یہِ تہِ چھُ سوال۔ تۄہہِ چھا توجہ مےٚ کُن؟ قرآن مجید چھُنا وَنان، "انما انا بشر مثلکم"، بہٕ چھُس تۄہہِ ہیوٗ۔ اگر تُہۍ تھوڑا اتھ توجہ کٔرِو، اتھ چھُنہٕ زیادٕ دوٗر وضاحت کرنٕچ ضروٗرتھٕے، اتھ چھُ امے آیتہِ سۭتۍ جواب أتھی۔ سُہ تفسیٖر یتھ تفسیٖر بالقرآن چھِ ونان۔ اکھ گوٚو تفسیٖر بالحدیث، بیٛاکھ گوٚو تفسیٖر بالقرآن، یعنی آیتن ہُنٛد شرح آیتو سۭتی۔ آیتن شرح آیتو سۭتۍ۔ ؤنِو حض سٲری۔ تمام مدلل تفسیٖرو منٛز چھُ یِوان یِہوٚے تفسیٖر ماننہٕ زیادٕ، یتھ شرح یی آیتن کرنہٕ۔ آیتو سۭتۍ۔ اگر زیادٕ وضاحت کٔرِو نہٕ کینٛہہ، أتھۍ آیتس ؤنِو، قل، اے حبیب، آپ فرماؤ۔ اللہ تعالیٰ نے کسی جگہ اپنے حبیب کو بشر نہیں کہا۔ جو بنانے والا ہے نا، ہاں بولیے، جو اس نے کبھی یا ایھا البشر کہہ کے نہیں بولا۔ جب بولا تو یا ایھا المزمل بولا، یا ایھا المدثر بولا۔ جب پکارا تو یا ایھا النبی، جب بولا تو انا ارسلناک شاہدا و مبشرا و نذیرا و داعیا الی اللہ باذنہ و سراجا منیرا۔ چمکتا چراغ، چمکانے والا چراغ، چمکنے والا چراغ، چمکانے والا چراغ، دونوں معنی ہے۔ اللہ تعالیٰ ووٚن نہٕ کُنے جایہِ یا ایھا البشر۔ مےٚ کُن چھا حض خیال؟ سارنٕے آ۔ لول ؤنِو حض۔ توجہ چھا؟ حضور بشر ہیں، ہم مانتے ہیں۔ لیکن یہِ کیٛاہ وجہ ہے؟ یہِ بشرسٕے کیٛازِ رَٹ؟ خدایَن چھا سور تہِ پٲدٕ کوٚرمُت؟ تُہۍ کیٛازِ کھوژان؟ کوٚرمُت چھُنا؟ نبی تہِ، اولیاء تہِ، کائنات۔ کانٛہہ زن دپہِ نعوذ باللہ، ہا سور سُنٛد خداے۔ علماء دپان اگر عمداً قصداً ونہِ کٲفر گژھِ۔ عقل گئی حیران، خدایا ژےٚ بنووُتھ۔ سور کو تم نے بنایا، کتے کو تم نے بنایا، لیکن اگر کانٛہہ عمداً قصداً دپہِ ہا سور سُنٛد خداے بنایا اس نے، اس خنزیر کا کریئیٹر اللہ ہے، لیکن کہنے کی اجازت نہیں۔ کہتے ہیں تعظیم میں فرق پڑتا ہے۔ ارے یہ سور ہی تمہیں نظر آیا، بولو اے محمد کے خدا۔ یہ کتا ہی تمہیں نظر کیوں رہا ہے؟ بولو آسمانوں کے خدا، بولو نبیوں کے خدا، خدا بھی خوش ہو جاتا ہے۔ تو اچھا توجہ مےٚ کُن۔ سور بنوو خداین، لیکن اگر ونو سور سُنٛد خداے، توہین گٔے نا خدا صٲبس۔ اگر عمداً قصداً ونو، وننُے چھُنہٕ، اتھ چھُنہٕ اجازتٕے۔ گٔے زن توہین۔ تۄہہِ چھا مےٚ کُن توجہ؟ یہ نبی بشر بھی ہے، نور بھی ہے، رحمت للعالمین بھی ہے، نبیوں کا نبی بھی ہے۔ لچھِ بدی لقب چھُ نبی صٲبس۔ یہِ بشری کیٛازِ اَتھِ یِوان اَتہِ؟ ہاں؟ تۄہہِ چھا توجہ مےٚ کُن؟ عظمت وٲلۍ لچھِ بدی بشر، ہاں، عظمت چھِ کٔمِس؟ لقب چھِ کٔمِس؟ اسم شریف چھِ کٔمِس؟ شان چھِ کٔمِس؟ یِہوٚے بشرس کُن کیٛازِ نظر؟ بہٕ چھُس دپان، میٲنۍ خداین ووٚن نہٕ زٕہٕنۍ تہِ رسول کریمس، یا ایھا البشر۔ ییٚلہِ وۄنۍ وننووُن تہِ، سیوٚدُے ووٚنُن نہٕ، ہیو کافرو، یہِ چھُ تۄہہِ ہیوٗ بشر۔ تیٚلہِ دَپہِ، ہذا بشر مثلکم، یہِ ہسا چھُ تۄہہِ ہیوٗ بشر۔ نہ، نہ، قل، اے حبیب، تُہی ؤنِو یِمن، بہٕ چھُس تۄہہِ ہیوٗ بشر۔ خدایا، یہِ کیٛاہ وجہ؟ دپان، جب میں بولوں گا تو میں وما ارسلناک الا رحمۃ للعالمین بولوں گا۔ اس میں قل نہیں ہے، اس میں قل نہیں ہے۔ اے حبیب، تیری شان بیان کرنی ہے، میں بیان کروں گا۔ قل کیا نہیں، انا ارسلناک شاہدا و مبشرا و نذیرا و داعیا الی اللہ باذنہ و سراجا۔ اس میں قل نہیں ہے۔ قد جاءکم من اللہ نور، اس میں قل نہیں ہے۔ نبی، جب تیری عظمت بیان کرنی ہوگی نا، تو میں بیان کروں گا، قل کے بغیر۔ لقد من اللہ علی المؤمنین اذ بعث فیہم رسولا۔ اے حبیب، میں بیان کروں گا، قل نہیں بتاؤں گا، قل کے بغیر۔ ورفعنا لک ذکرک، قل نہیں۔